شعوٗر کینٛہہ۔ أسۍ چھِ الحمدللہ ییٖتیٛاہ اَصٕل تہٕ أسۍ ہٮ۪کو نہٕ پَنُن معاشرٕ اَصٕل کٔرِتھ کِہیٖنۍ۔ حسرت چھُ وٕنکیٚس لگان اَمہِ باپتھ۔ ٹھیٖک چھُ کہِ اَسہِ چھِ اَتھ پٮ۪ٹھ تہِ آواز تُلٕنۍ تہٕ تُلان تہِ چھِ۔ سعودی عربس منٛز کیٛاہ گوٚو؟ فلسطیٖنس منٛز کیٛاہ چھُ گژھان؟ یمنس منٛز کیٛاہ چھُ گژھان؟ مگر اَمہِ کھۄتہٕ کیٛاہ گوٚژھ وۄنۍ گژھُن، یہِ اَسہِ پٮ۪ٹھ گژھان چھُ؟ اَمہِ کھۄتہٕ کیٛاہ گوٚژھ وۄنۍ گژھُن کہِ وۄنۍ چھِ برملا وَنان کہِ دیٖنَس منٛز چھُنہٕ حجاب کانٛہہ ضروٗری چیٖز کِہیٖنۍ۔ تہٕ زٕ صوٗرتہٕ، اَکھ یِہوٚے ٲخری زمان وٕچھِتھ، وٕچھکھ سانہِ کورِ، سانہِ ماجہِ ہنا بے حجاب، تہٕ دوٚپُکھ ظٲہرے کِنۍ چھُنہٕ دیٖنَس منٛز یہِ ضروٗرت کِہیٖنۍ۔ تہٕ نہ قرآنے پَرہَن، قرآنے وٕچھہَن، صریحاً چھُ رسول رحمت صلی اللہ علیہ وآلہ وسلمس حکمِ خدا، یِمن مومن زنانن وَن، حجاب کٔرِو، کلہٕ پٮ۪ٹھے سیٖنس تانۍ پوٗژھ ترٲوِو۔ یہِ چھِ یِمن عفت، یِہوٚے چھُ سانٮ۪ن ماجن، سانٮ۪ن کورٮ۪ن، سانٮ۪ن یِمن مستوٗراتن وقار، یِہوٚے چھُ شرف۔ سٲنۍ کوٗر چھَنہٕ سجان بے پردٕ کینٛہہ۔ سانہِ کورِ، سانہِ ماجہِ چھَنہٕ وۄڈٕ نَنے سجان کینٛہہ۔ تۄہہِ کربلاہُک بار بار ذِکر کرن والیو، تہٕ کربلاہَس منٛز چھُنہ سانہِ خٲطرٕ تیٖرو، تلوارو، نٲزو کھۄتہٕ سخت ضرب کہِ سانہِ دٮ۪دِ جناب زینب کبریٰ سلام اللہ علیہَس نِیَکھ ژادر تہٕ تٔمۍ موٚل سوٗر، تٔمۍ کوٚر نہٕ برداش، مگر مولُن سوٗر۔ تہٕ أسۍ روزوا مُصیٖبتٕے یٲتۍ پَران تہٕ یوٚتام سانٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن وۄنۍ ژادرٕ، پوٗژھٕ، ڈُپٹہٕ کَلو پٮ۪ٹھ نی؟ تانٮ۪تھ ییٚتہِ نہٕ کٲنٛسہِ گُمان گژھِ، مےٚ ووٚن نا تانٮ۪تھ تہِ مۄختصرٕے چھِ مجلس، چوٗنٛکہِ مےٚ چھِ رٮ۪وایت تقدیٖم کَرٕنۍ، مگر یہِ وَنہٕ ہا گۄڈَے۔ ہے تَلہٕ حض مُسلمانو، پانَس ہیٚیِو سام، کیٛاہ اَتھ جُڈِشری منٛز، اَتھ محکمہ عدالتَس منٛز، یِمَن کرور بٔدۍ اِنسانَن منٛز آسہِ نا اَکھ تہِ مُسلمان؟ ہے، وٕنیُک تام چھُنہ کانٛہہ جج تہِ روٗدمُت مُسلمانو منٛزٕ؟ وٕنیُک تام چھُنہ کانٛہہ غٲرت مند ؤکیٖل تہِ روٗدمُت مُسلمانو منٛزٕ؟ کٔشیٖرے اگر نظر ترٛاوو، ساسن منٛز نیرن، ساسن منٛز نیرن۔ پتہٕ کر چھِ اَسہِ تُہنٛز یہِ وکالت ضروٗرت؟ پتہٕ کر چھِ تُہنٛز یہِ ججمنٹ ضروٗرت؟ تہٕ اوے چھُ فکرِ تران، اوے چھُ فکرِ تران۔ کیازِ؟ سٮ۪ٹھاہ چھُ منع أمۍ قرآنن کوٚرمُت، طاغوٗتس کُن مہٕ گٔژھِو، طاغوٗتس کُن مہٕ گٔژھِو۔ یہِ اوس اِمامن ہٕنٛدِ زمانہٕ، تِم پانہٕ اَتھٕ تھاوان کٲنٛسہِ کٲنٛسہِ پٮ۪ٹھ، پتہٕ ہاوان وَتھ، کیازِ یہِ چھُنہٕ سہل کار کینٛہہ۔ اَتہِ چھِ پتہٕ نوکری مُہِم آسان۔ کمہِ کھۄتہٕ؟ دیٖنہٕ کھۄتہٕ۔ اے، دیٖن چھا ولایت علی ابن ابی طالب کھۄتہٕ کینٛہہ؟ اَسہِ حض چھُ زُو تیار۔ کمہِ خٲطرٕ؟ اَسہِ چھُ ووٚنمُت، پرٛژھمُت رسول رحمت صلی اللہ علیہ وسلم، یِم سٲنۍ اسلاف ٲسۍ، یِم سٲنۍ گُذشتگان ٲسۍ، تِمن چھُن پرٛژھمُت، تُہُنٛد زُو کٔمۍ سٕنٛدِ خٲطرٕ؟ تُہُنٛد جان کٔمۍ سٕنٛدِ خٲطرٕ؟ تِمو چھُ ووٚنمُت رسولِ خۄدایہِ سٕنٛدِ خٲطرٕ، تِمو چھُ ووٚنمُت خۄدایہِ سٕنٛدِ خٲطرٕ۔ أسۍ تہِ چھِ وَنان، سون زُو امام حسین نہِ خٲطرٕ، سون زُو مولا علی علیہ السلام سٕنٛدِ خٲطرٕ، سون زُو امام زمان عجل اللہ تعالیٰ فرجہ شریف سٕنٛدِ خٲطرٕ۔ مگر آیا تِمن چھا سٲنۍ زُو کٹن ہٕنٛدۍ پٲٹھۍ ضروٗرت کہِ تِم وٕچھن اَسہِ کھش کران، تِم وٕچھن اَسہِ یِن تہٕ شادمٲنی کران، وَلہٕ سا، مےٚ چھُ یِہُنٛد زُو، مارُن سا یہِ، مارُن سا ہُہ؟ کِنہٕ نہ، تِمن ٲسۍ سٲنۍ زُو اَمے خٲطرٕ ضروٗرت، اگر کُنہِ جایہِ حمایت آسہِ دیٖنس کرٕنۍ، أسۍ کھۄژو نہٕ کٲنٛسہِ ماسِوایہِ پروردگار۔ اے، یِم قطیفٕکۍ جوان، 18 وٕہٕرۍ جوان کھۄژن نہٕ آواز تُلنس منٛز۔ ہندوستانُک یہِ بُزرگ ریش سفید رِٹایر کھۄژیا؟ ہے، افسوٗس کوٗتاہ چھُ، افسوٗس کوٗتاہ۔ کیٛازِ؟ یۄس مےٚ رٮ۪وایت وَنٕنۍ چھےٚ، اَتھ کَرٕ بہٕ ترجمہٕ یو، تۄہہِ تہِ تَرِ فِکرِ، آ، اِمامو چھُ تَمے وِزِ ووٚنمُت۔ یِمن کیٛاہ وَنو وۄنۍ؟ یِمن وۄنۍ گوٚو، آ، وَلن اَسہِ تہِ، اگر نہٕ أسۍ امر بالمعروف نہی عن المنکر کَرو۔ یہِ اوس اَکھ مسلہٕ، تہٕ یہِ تہِ چھُ کرناٹکس منٛز۔ نہ، مسلہٕ چھِنہ اُلجٲوِتھ۔ ممبر رسول چھِ، چھَنہٕ ضروٗرت وَننٕچ، مگر میانٮ۪ن جوانن آسہِ پَے۔ یۄس یہِ فِلم دی کشمیر فایلز آیہِ، یۄس یہِ فِلم دی کشمیر فایلز آیہِ، تہٕ ووٚن، گۄڈٕنیتھ وٕچھو سُہ 3-4 مِنٹن ہُنٛد ایڈورٹایز تَمیُک، ممبر پٮ۪ٹھ وَنو ایڈورٹایزٕے، تہٕ تَتھ منٛز وٕچھ امام خمینی سٕنٛدِس فوٹوَس بے حرمتی۔ پتہٕ یِوان وٕچھن والیو ووٚن، تَتھ منٛز چھُ پوٗرٕ کٲشِر قومس بے حرمتی۔ اَتہِ چھَنہٕ فرق کِہیٖنۍ، یہِ مُسلمان ٲسِن، یہِ غٲر مُسلمان ٲسِن، بے حرمتی۔ یہِ شیعہ ٲسِن مُسلمانو منٛز، یہِ سُنی ٲسِن، بے حرمتی۔ تہٕ غٲرت مند جوان درٛاے قاسم سلیمانی سٕنٛدِس فوٹوَس حُرمت کٔرِتھ تہٕ تیُتھ اوٚنُکھ انقلاب، رہبر معظمس تہِ پیوٚو اعتراف کرُن، مرحبا ونُن۔ مگر ییٚمۍ سُنٛد دیُت اَسہِ چھُ، یُس یہِ وٕنی ونان ٲسِو، سون غم گُسار چھُ علی مرتضیٰ علیہ السلام، ییٚمۍ یہِ تۄہہِ دیُتوٕ، ییٚمۍ یہِ تۄہہِ فِکرِ توروٕ، ییٚمۍ اَمیُک کُل سانہِ وادی منٛز ووٚو، یُس پرچمدار اَمہِ حضرت عباس علیہ السلام سٕنٛدِ علمہِ ہُنٛد چھُ، یہِ چھُ شہیٖد میٖر شمس الدیٖن۔ وۄنۍ وَنان سیوٚدُے سیوٚدُے فِلمَن منٛز، بیٚیہِ تَتھ تِتھ کٔنٮ۪تھ یی وَننہٕ کہِ سٲنۍ پَنٕنۍ تہِ گژھن پریشان۔ اَمہِ باپتھ باسٮ۪کھ ظٲہرے کِنۍ اوس پوٚزُے۔ تہٕ تٔمِس تہٕ تِمن قٲتلن، تِمن جٲبرن، تِمن ظٲلمن، یِمو نہٕ اِنسانیتٕچ مُشک ٲس وٕچھمٕژ، یِم اِنسان سٕنٛدِس اَتھ بستہِ منٛز، اِنسان سٕنٛدِس اَتھ پانس منٛز دٔرِنٛدٕ ٲسۍ، جنگلہٕ ژٔلمٕتۍ تِم وحشی ٲسۍ، تہٕ پتہٕ یی أمِس سٲنِس بُزرگس، أمِس شہیٖدس شباہت دِنہٕ تٔمِس سۭتۍ، تہٕ بیٚیہِ ترِ نہٕ فِکرے، أسۍ چھِس پنٕنۍ کٲم کران۔ البتہ وۄنۍ کیٛاہ چھُ کرُن؟ زٔمیٖن چھَنہٕ آسمانس پٮ۪ٹھ کھالٕنۍ کینٛہہ، آسمان چھُنہٕ زٔمیٖنس پٮ۪ٹھ والُن کینٛہہ، بدامنی چھَنہٕ پھٔہلاوٕنۍ کینٛہہ، مگر ٲسن ما چھُ تھوٚپ دیُن، ٲسن ما چھُ ژھۄپہٕ کرٕنۍ؟ تہٕ اَوَے اوس، اگر اَسہِ کیٛاہ ٲس تربیت، آے خۄداے، کَتہِ اَنوکھ وۄنۍ تِم اسلاف، یِم نہ ییٚمے ممبر پٮ۪ٹھ پتہٕ ٲسۍ تِم تیُتھ کٔنۍ گرجان تہٕ لُکن تہِ اوس خوف اژان۔ ییٚلہِ اَسہِ سٔہلاب یِوان اوس، أسۍ ٲسۍ نا حضرت عباس سٕنٛدۍ علم کڑان۔ اَمہِ کھۄتہٕ کیٛاہ سٔہلاب یی وۄنۍ؟ اَسہِ اوسُکھ یی ووٚنمُت، اگر نہٕ تُہۍ ظٲلمس پوٗشِو، مگر تۄہہِ چھُو کربلا، کربلا ٲسۍزیو برپا کران۔ ؤنۍ تو، بینی و بین اللہ، بینی و بین اللہ۔ ییٚتہِ میٖر بحری منٛز کووِڈس دوران کۭژاہ مجلس کرِ اَسہِ؟ اکھ مجلس گٔیا؟ کُنہِ جایہِ بوٗزوٕ؟ جوان چھِ بیدار گٔمٕتۍ۔ آگس سٲنِس میٖر شمس الدیٖن عراقس، شہیٖدس آیہِ بے حرمتی کرنہٕ۔ کِنہٕ اَسہِ پیٚیہِ نِندٕر؟ کِنہٕ اَسہِ گوٚو کوفہٕ؟ گٔژھِنۍ تانۍ، پتہٕ وٕچھو پتہٕ کیٛاہ گژھِ۔ گژھو کوٚت؟ تہٕ یِم چھو اونٛگجہِ وۄتھان، اگر أکِس کُن تُلو، ترٛےٚ چھِ وۄتھان پانسٕے۔ اَوَے ووٚنُم راتھ تہِ، حسرت کھٮ۪مو پانسٕے۔ شاید میانٮ۪ن جوانن چھَنہٕ پَیی میٖر شمس الدیٖن عراقی کیٛاہ گوٚو۔ ہُٹمُٹے اوسُس نہٕ بار بار ہر مجلس منٛز شہیٖد سٕنٛدِ ناوٕ سۭتۍ شروٗع کران۔ ییٚمِس شہیٖدس زٔڈِبلس منٛز تہِ آستان، ییٚمِس شہیٖدس ژوڈرِس منٛز تہِ آستان، سُہ شہیٖد گژھِ بے کس، کانٛہہ ہیٚکہِ نہٕ تٔمِس مُتعلِق کتھ کٔرِتھ۔ تہٕ پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن، آے خۄداے، آے خۄداے، یی نا آغا سید یوٗسُف دَپہِ، نہ، نہ، تیٚلہِ مہٕ پٔرِوٕے یہِ تعلیٖم۔ پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن ترِ نہٕ فِکرے اَسہِ کیٛاہ چھِ کران، یہِ تہاجُم کِتھ کٔنۍ چھُ اَسہِ پٮ۪ٹھ حٲوی گژھان۔ ییٚلہِ أسۍ میٖر شمس الدیٖن عراقیَس پٮ۪ٹھ ژھۄپہٕ کرو، پتہٕ کٔمِس پٮ۪ٹھ وَنو؟ ییٚتٮ۪ن أسۍ ولایت علی ابن ابی طالبس پٮ۪ٹھ کمپرومایز کرو، اتحاد چھُ ژھۄپہٕ کٔرِو، یہِ تہِ نہٕ کانٛہہ علی ولی اللہ وَنہِ، نعوذ باللہ، تیٚلہِ کتھ خٲطرٕ چھِ سٲنۍ زُو؟ تیٚلہِ کتھ خٲطرٕ چھِ سٲنۍ جان؟ آیا أسۍ مناوو نوروز؟ نوروزُک دۄہ کھٮ۪مو ندٕرۍ، نوروزُک دۄہ کھٮ۪مو گاڈٕ؟ نہ واللہ، نہ واللہ۔ آ، اگر علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدۍ پیروکار روزو، تٔمِس روزو ہر حالس منٛز نصرت کران، تٔمِس روزو ہر حالس منٛز مدد کران، تیٚلہِ چھُ ندٕرۍ کھٮ۪نس، تیٚلہِ چھُ نوروز مناونس مزٕ۔ کیازِ اتھ برابر چھنہٕ عیٖد۔ اگر بیوٚن ٲسِو تمہِ نِش، اگر ولایت علی ابن ابی طالب فکرِ آسہِ نہٕ تٔرمٕژ، تہٕ ولایت علی ابن ابی طالب کیٛاہ چھُ؟ کٲنٛسہِ مُشتہٕ ہاونہِ؟ نہ واللہ۔ سُہ بیوٗٹھ پانہٕ 50 ؤرین گرِ دیٖنس حفاظت کرنہٕ خٲطرٕ۔ آز آسہِ شیعہ تہِ لاچار، آز آسہِ سُنی تہِ لاچار۔ اتہِ چھُنہٕ شیعہ تہٕ سُنی کینٛہہ۔ یہِ حرمت واجِنۍ کوٗر کیازِ آسہِ نہٕ ہندوستانس منٛز، کرناٹکاہس منٛز وۄنۍ کٲفرٕے؟ مگر أمِس چھُنہٕ اجازت باحجاب کلاسس منٛز بیٚہنس کینٛہہ۔ امہِ کھۄتہٕ کیٛاہ گٹہٕ کار؟ امہِ پتہٕ۔